پیارے بچو، السلام علیکم۔ أزکِس ویڈیوَس منٛز پرو أسۍ پٲنٛژمہِ جمٲژ ہُنٛد کشمیٖریُک سبق شادرہ شریف۔ توٲریٖخی، تھدِ پایہِ، مُریٖد، قیام، زٲلۍ پنجر، وۄگ، لنگر، عُرُس، محراب۔ رازویٖر چھُ جوٚمہِ صوبُک اکھ بوٚڑ علاقہٕ۔ یہِ علاقہٕ چھُ توٲریٖخی اعتبار سٮ۪ٹھاہ اہم۔ پیارے بچو، رازویٖر چھُ جوٚمہِ صوبُک اکھ بوٚڑ علاقہٕ، یُس جوٚمہِ صوبہٕ چھُ۔ یہِ رازویٖر چھُ اَمی جوٚمہِ صوبُک اکھ بوٚڑ علاقہٕ۔ یہِ علاقہٕ چھُ توٲریٖخی اعتبار سٮ۪ٹھاہ اہم، یعنی توٲریٖخس منٛز چھُ یُس یہِ علاقہٕ چھُ رازویٖر، یہِ چھُ سٮ۪ٹھاہ اہم علاقہٕ۔ اَتھ علاقَس منٛز چھِ تھدِ پایہِ عٲلِم، ادیٖب تہٕ بُزرگ پٲدٕ گٔمٕتۍ۔ یعنی یُس یہِ علاقہٕ چھُ رازویٖر، أکِتھ علاقَس منٛز چھِ تھدِ پایِکۍ عٲلِم، ادیٖب تہٕ بُزرگ پٲدٕ گٔمٕتۍ، یِمَن توٲریٖخی شخصیتن منٛز چھُ سید غلام شاہ بادشاہ سٮ۪ٹھاہ ناماوار۔ یعنی یِم توٲریٖخی شخصیت چھِ، یِمَن منٛز چھُ سید غلام شاہ بادشاہ سٮ۪ٹھاہ مشہوٗر۔ تِہُنٛد زا سَن چھُ 1716 عیسوی ماننہٕ یِوان۔ یعنی یَتھ سَنَس منٛز، یَتھ ؤہرِس منٛز سید غلام شاہ بادشاہ زامُت چھُ، سُہ چھُ 1716 عیسوی۔ یِم ٲسۍ راول پنج منٛز زامٕتۍ۔ یِم کَتہِ ٲسۍ زامٕتۍ؟ یِم ٲسۍ زامٕتۍ راول پنج منٛز۔ تَتہِ پٮ۪ٹھ چھُکھ رازویٖر تشریٖف اوٚنمُت۔ یعنی راول پنج پٮ۪ٹھ چھُ یِمو رازویٖر تشریٖف اوٚنمُت۔ سَن اوس 1765 عیسوی۔ اَمہِ وقتہٕ اوس پرٛونٛژھ اکھ لۄکُٹ مۄکُٹ ریاست۔ یعنی سَن 1765 منٛز اوس پرٛونٛژھ اکھ لۄکُٹ مۄکُٹ ریاست۔ اَمہِ ریاستُک بادشاہ اوس رُستُم خان۔ یعنی اَمہِ وقتہٕ اوس اَمہِ ریاستُک بادشاہ، یعنی پرٛونٛژھ ریاستُک بادشاہ، أمِس اوس ناو رُستُم خان۔ بادشاہن کوٚر أمِس روحٲنی بُزرگس سٮ۪ٹھاہ رُت استقبال تہٕ بنیٛاو یِہُنٛد مُریٖد۔ یُس یہِ بادشاہ اوس پرٛونٛژھُک، ییٚمِس ناو اوس رُستُم خان، أمۍ کوٚر أمِس، یعنی سید غلام شاہ بادشاہس، یُس یہِ روحٲنی بُزرگ اوس، أمِس کوٚرُن سٮ۪ٹھاہ رُت استقبال تہٕ پتہٕ بنیٛاو یِہُنٛد مُریٖد۔